پالیٖتھیٖن بیگ یُس أسۍ یِمن نَیَن گرٛافٹَن پٮ۪ٹھ چھِ ترٛاوان، یَتھ أسۍ مِنی گرٛیٖن ہاوُس تہِ چھِ وَنان، کُس چھُ بیسٹ ٹایم یہِ پالیٖتھیٖن بیگ رِموٗو کرنُک؟ ییٚمہِ گرٛافٹہٕ پٮ۪ٹھ کُس چھُ اَصٕل ٹایم کہِ أسۍ ہٮ۪کو یہِ بیگ پٮ۪ٹھٕ رِموٗو کٔرِتھ، ییٚمہِ سۭتۍ نہٕ سون گرٛافٹہٕ تہِ ڈیمیج گژھِ کینٛہہ؟ السلام علیکم ورحمۃ اللہ، بیٚیہِ اَکہِ پھِرِ خٲر مقدم تُہُنٛد سٲنِس یَتھ ویٖڈیوہَس منٛز۔ أزیُک کوسچن یُس چھُ کہِ اَسہِ کر پَزِ یہِ پالیٖتھیٖن بیگ یُس أسۍ یِمَن نَیَن گرٛافٹِڈ پٕلانٹَن پٮ۪ٹھ چھِ ترٛاوان فار سپراوُٹ، یِمَن بُکھ نیرنہٕ خٲطرٕ، اَسہِ کُس حظ چھُ پٔرفیکٹ ٹایم؟ واریاہ گرٛووَر چھِ میسیج کران کہِ أسۍ کر کرہوکھ یِم بیگ یِمَن رِموٗو۔ وٕچھ سا، ترٛےٚ چیٖز وَنہو تۄہہِ بہٕ یَتھ ویٖڈیوہَس منٛز، ییٚمہِ سۭتۍ تۄہہِ 100% بٮ۪نِفِٹ مِلہِ۔ گۄڈٕنیُک چیٖز، کُس ٹایم چھُ یَتھ بیسٹ ٹایم رِموٗو کرنہٕ خٲطرٕ؟ دوٚیِم چیٖز، یہِ کَروا أسۍ تاپَس منٛز رِموٗو؟ ترٛیٚیِم چیٖز، کیٛاہ یہِ کَروا أسۍ روٗد پٮ۪نَس منٛز رِموٗو؟ ییٚمہِ ساتہٕ روٗد آسہِ پٮ۪وان، تَمے ساتہٕ کَرہون رِموٗو۔ وٕچھ سا، گۄڈٕنیُک چیٖز وَنَے ژےٚ بہٕ، أسۍ کیٛازِ چھِ یہِ لاگان، یہِ پالیٖتھیٖن بیگ؟ ییٚمہِ ساتہٕ أسۍ گرٛافٹ چھِ کَران، تَمہِ ساتہٕ چھُ آسان تھوڑا ٹٮ۪مپریچَر ڈاوُن۔ تہٕ یہِ سپراوُٹ کرنہٕ خٲطرٕ چھُ اَتھ چھُ اوپٹِمل ٹٮ۪مپریچَر لگان، یُس 20 ٹُو 25 ڈیہَس آسہِ۔ تہٕ دوٚیِم چیٖز، اَمِچ ہیوٗمِڈِٹی مینٹین تھاونہٕ خٲطرٕ۔ وٕچھ سا، اَکھ ہیوٗمِڈِٹی میٖڈیَم چھُ لگان اَتھ گرٛافٹَس سپراوُٹ گژھنہٕ خٲطرٕ۔ تہٕ ییٚمہِ خٲطرٕ أسۍ یہِ پالیٖتھیٖن بیگ، یہِ مِنی گرٛیٖن ہاوُس اَتھ پٮ۪ٹھٕ چھِ ترٛاوان، تہٕ اَمہِ سۭتۍ چھِ کانسٹنٹ ہیوٗمِڈِٹی اَکھ أکِس، مطلب، رینجَس منٛز چھِ اَتھ ہیوٗمِڈِٹی روزان، تہٕ ییٚمہِ سۭتۍ یہِ سپراوُٹ چھُ گژھان۔ وۄنۍ وٕچھکھ ژٕ، کیٛاہ بہٕ کَرٕ نا یہِ تاپَس منٛز رِموٗو؟ تَمہِ خٲطرٕ وَنَے ژےٚ بہٕ، یُس ییٚمیُک أنٛدرِم ٹٮ۪مپریچَر تہٕ یُس آوُٹ سایڈ ٹٮ۪مپریچَر چھُ آسان، یہِ چھُنہٕ آسان ہیوٗوُے کینٛہہ۔ وۄنۍ ییٚلہِ ژٕ یہِ ایٹ فٔسٹ ایبرپٹلی تُلہِ ہن یہِ تھوٚد اَمہِ پٮ۪ٹھ، اَمہِ گرٛافٹہٕ پٮ۪ٹھ تُلہِ ہن یہِ پالیٖتھیٖن بیگ تھوٚد، اگر نیٚبرِم ٹٮ۪مپریچَر زیادٕ اوس ایز کَمپیٲرڈ ٹُو ییٚمہِ مِنی گرٛیٖن ہاوُسُک ٹٮ۪مپریچَر، that means چون یُس گرٛافٹہٕ چھُ، یہِ گژھِ بٔرٕن، اَتھ گژھِ سَن بٔرٕن۔ وۄنۍ چھُنہٕ یہِ تیز تاپَس منٛز تھوٚد تُلُن کینٛہہ۔ دوٚیِم چیٖز، وۄنۍ چھُکھ ژٕ دَپان، کیٛاہ بہٕ تُلہٕ نا یہِ رُدَس منٛز تھوٚد؟ بہٕ چھُسے ژےٚ وَنان، اگر ژٕ یہِ رُدَس منٛز ایٹ اے ٹایم تھوٚد تُلہِ ہن، یَتھ گژھِ سٹرٛس، کولڈ سٹرٛس یَتھ وَنو۔ وٕنکیٚس ییٚمیُک ٹٮ۪مپریچَر تہٕ رُدُک ٹٮ۪مپریچَر چھُنہٕ سیم آسان کینٛہہ۔ ییٚمہِ ساتہٕ ژٕ پَتہٕ یہِ رُدَس منٛز تھوٚد چھِ ہن تُلان، تَمہِ ساتہٕ چھُ اَتھ گژھان کولڈ سٹرٛس۔ ہُمہِ ساتہٕ چھُس تاپہٕ وِزِ گژھان ہیٖٹ سٹرٛس، ییٚمہِ سۭتۍ یہِ گرٛافٹہٕ دَزان چھُ، تہٕ ییٚمہِ سۭتۍ چھُس گژھان کولڈ سٹرٛس رُدَس منٛز تھوٚد تُلنہٕ سۭتۍ، ییٚمہِ سۭتۍ یہِ ویٖک پَتہٕ روزان چھُ۔ تہٕ یُس یہِ اَمِچ یہِ سپراوٹِنٛگ چھِ، اَتھ پٮ۪ٹھ تہِ چھُ واریاہ زیادٕ اِفیکٹ پٮ۪وان۔ وۄنۍ وَنَکھ ژٕ، وۄنۍ کُس چھُ پٔرفیکٹ سٹیج یہِ مِنی گرٛیٖن ہاوُس تھوٚد تُلنُک؟ وٕچھ سا، ٹٮ۪مپریچَر گژھِ آسُن لگ بگ 20 ڈگری بِلو، زیادٕ ٹٮ۪مپریچَر تہِ گژھِ نہٕ آسُن۔ دوٚیِم چیٖز چھِ ژےٚ کَرُن، اِیَر بیلَنس چھِ کَرٕنۍ۔ ژٕ کَرٮ۪کھ یَتھ پالیٖتھیٖن بیگَس تھوڑا زٔدۍ، ییٚمہِ کِنۍ اِیَر اَندَر گژھِ۔ یُتھُے یہِ اِیَر اَندَر اَژِ یَتھ مِنی گرٛیٖن ہاوسَس منٛز، اَتھ پالیٖتھیٖن بیگَس منٛز ییٚلہِ یہِ اِیَر اَژِ، that means یہِ گرٛافٹہٕ کَرِ ایڈجسٹ پَنُن پان آوُٹ سایڈ ٹٮ۪مپریچَرَس سۭتۍ۔ یُس نیٚبرِم ٹٮ۪مپریچَر چھُ، یہِ کَرِ یہِ گرٛافٹہٕ اَتھ سۭتۍ ایڈجسٹ پان، ٹھیٖک؟ ترٛیٚیِم چیٖز چھُ ژےٚ یہِ گۄڈٕنٮ۪تھ اوٚبرٕ کِس ٹایمَس یہِ مومجام یُس یہِ پالیٖتھیٖن بیگ چھُ، یہِ چھُ کھولُن ییٚمہِ ساتہٕ پٮ۪ٹھٕ اوٚبُر آسہِ، زیادٕ تاپھ آسہِ نہٕ، ٹھیٖک ٹھاک اوٚبُر آسہِ تہٕ ڈایریکٹ سَن لایٹ تہِ آسہِ نہٕ اَتھ پٮ۪ٹھ پٮ۪وان۔ یُتھُے ژےٚ یہِ یَلہٕ ترٛووتھ، یہِ چھُ تٔلمہِ سایڈٕ لوٗز تھاوُن۔ 2-3 گٲنٛٹَن ہیٚکن ژٕ یہِ لوٗز تھٲیِتھ، یوٚتام اَصٕل پٲٹھۍ اَتھ منٛز اِیَر فٕلو گژھِ۔ وٕچھ سا، وۄنۍ اگر ژٕ یہِ زیادٕ ٹایمَس تھاوِ ہن، یوٗجولی اگر چٲنِس گرٛافٹَس 2 پٮ۪ٹھ 3 ویٖک چھِ گٔمٕتۍ، اَمہِ پَتہٕ چھُ یہِ مومجام کھولُن ضروٗری۔ تِکیٛازِ أنٛدرٕ چھُ بَنان اَکھ فنٛگَس، ییٚمہِ ساتہٕ اَتھ یہِ دَم چھُ کنٹِنیوٗ روزان۔ یِتھ کٔنۍ تُہۍ وٕچھان چھِو، ییٚلہِ کیک واریاہَس ٹایمَس چھُ روزان، تَتھ پٮ۪ٹھ چھُ سُہ برٛٮ۪ڈ مولڈ بَنان۔ تِتھَے پٲٹھۍ چھُ أنٛدرٕ کَنۍ یَتھ فنٛگَس بَنان، یہِ گژھِ یہِ گرٛافٹہٕ أنٛدری ڈرٛاے۔ ییٖتِس ٹایمَس، زیادٕ ٹایمَس اگر ژےٚ یہِ پالیٖتھیٖن بیگ تھوٚوُتھ، یہِ گرٛافٹہٕ گژھِ أنٛدری ڈرٛاے۔ ڈرٛاے گژھنہٕ کہِ وجہ سۭتۍ مَرِ یہِ أنٛدری، یہِ ہۄکھِ أنٛدری۔ اَمیُک مطلب گوٚو، ژےٚ چھی 2-3 ہفتہٕ بعد یہِ مومجام، یَنہٕ ژےٚ گرٛافٹہٕ کوٚرمُت چھُتھ، یہِ مومجام یُتھُے سپراوُٹ کُل گوٚو، یہِ گرٛافٹہٕ یُتھُے سپراوُٹ گوٚو، اَمیُک مطلب گوٚو، وۄنۍ چھُ مومجام تھوٚد تُلنٕچ ضروٗری۔ یہِ چھُ ٹایم مومجام تھوٚد تُلنُک۔ اگر ژٕ یہِ لٲگتھٕے تھاوِ ہن، that means گرٛافٹہٕ گژھِ بیٚیہِ ڈرٛاے، اَتھ منٛز یُس أنٛدرِم ہیوٗمِڈِٹی ٲس، سۄ تہِ گژھِ ختم تہٕ گرٛافٹہٕ گژھِ ڈرٛاے، چون گرٛافٹہٕ گژھِ فیل، چون پٕلانٛٹٕے گژھِ فیل۔ وۄنۍ چھُ یہِ تُلُن اوٚبرٕ کِس ٹایمَس پٮ۪ٹھ یہِ مومجام۔ 2-3 گٲنٛٹَن چھُ یہِ گۄڈٕ یَلہٕ تھاوُن، اَمہِ منٛز گژھِ اِیَر فٕلو گژھُن ٹھیٖک ٹھاک، یوٚتام یہِ پَنُن پان ایڈجسٹ کَرِ، مطلب، نیٚبرِمِس ٹٮ۪مپریچَرَس سۭتۍ۔ تَمہِ پَتہٕ ہیٚکَکھ ژٕ یَتھ زٔدۍ کٔرِتھ، یَتھ پالیٖتھیٖن بیگَس لۄکٕٹۍ لۄکٕٹۍ زٔدۍ ہیٚکَکھ ژٕ کٔرِتھ، ییٚمہِ کِنۍ یہِ اِیَر فٕلو اَندَر گژھِ، یہِ رَلہِ یَتھ نیٚبرِمِس ٹٮ۪مپریچَرَس سۭتۍ، تہٕ أکِس دۄن دۄہَن تام ہیٚکَکھ ژٕ پَتہٕ یِم آرام سان ایٖزِلی رِموٗ کٔرِتھ۔